السلام علیکم، آز بناوو أسۍ دۄدس پٮ۪ٹھ اوٹس تہٕ اتھ ترٛاوو أسۍ کھنٛڈٕ بدلہٕ ماچھ۔ ماچھ چھُ صحتہٕ باپتھ واریاہ مُفیٖد تہٕ یہِ اوٹس بناوو أسۍ یِہے پھیٖرنہِ ہِش تہٕ بیٚیہِ ترٛاوہوس قٕسمہٕ وٲرۍ ڈرٛاے فرٛوٗٹس۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ نِیہِ یہِ لۄکٕٹ ہِش کڑٲے تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ دۄدٕ کپ اکھ۔ یہِ چھُ گرِکُے گٲو دۄد۔ انگیٖٹھۍ منٛز چھِ تٮ۪نٛگل تہٕ یِم چھِ وۄزٕلۍ نار ہی تہٕ أتھۍ پٮ۪ٹھ تھٲو مےٚ یہِ کڑٲے۔ أسۍ پرٛارو یوٗت کال یَتھ وۄنۍ گرٛٮ۪کھ یِیہِ۔ اوٹٕس چھِ کھٮ۪وان واریاہ لُکھ، خاص کر تِم یِم زَن ڈایٹِنٛگ پٮ۪ٹھ چھِ آسان۔ أسۍ ہٮ۪کو یہِ آز ماہِ رمضانَس بَنٲیِتھ، پَتہٕ اِفطارَس کھٮ۪تھ۔ ییٚتٮ۪ن چھُ مےٚ یہِ اوٹٕس پیکٮ۪ٹ نیوٗمُت۔ اوٹٕس بَنِوٕ تۄہہِ بازرٕ کُنہِ تہِ جایہِ۔ تہٕ ییٚتٮ۪ن چھِ مےٚ یہِ لۄکٕٹ ہِش کَوٕلۍ تہٕ اَتھ منٛز کٔڑ مےٚ یہِ نٮ۪صٕب کَوٕلۍ۔ دۄدَس تہِ آیہِ یَپٲرۍ گرٛٮ۪کھ تہٕ یہِ اوٹٕس ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے۔ اوٹس چھِ أسۍ آبَس پٮ۪ٹھ تہِ ہٮ۪کان بَنٲیِتھ، مگر پَتہٕ چھُنہٕ تَتھ مَزٕ لَگان کینٛہہ۔ تہٕ یِتھ کٔنۍ دۄدَس سۭتۍ بَناونہٕ سۭتۍ چھُ یہِ واریاہ مَزٕ دار گژھان۔ یہِ چھِ یِہوٚے برابر پھیٖرِنۍ ہِش گژھان۔ أسۍ روزو یَتھ لگاتار کھَلَن دِوان، یوٗت کال وۄنۍ یہِ مۄٹہِ۔ اَتھ لَگَن 2-3 مِنَٹ مۄٹنَس۔ یہِ چھُ جلدی جلدی فٹافٹ تیار گژھان۔ یَتھ ترٛاوو نہٕ أسۍ کھنٛڈ بالکل کِہیٖنۍ، یہِ بَناوو أسۍ کھنٛڈٕ روٚستُے، ییٚمہِ سۭتۍ یہِ واریاہ طاقتی تہِ گژھِ۔ تہٕ اوٹٕس چھُ وۄنۍ تیار، وٕچھِو حظ، یَتھ آیہِ گرٛٮ۪کھ تہٕ أسۍ والو یہِ بۄن کُن۔ یَپٲرۍ چھُ انگیٖٹھ تیار تہٕ یَتھ منٛز اوس مےٚ تھوٚومُت رازما تہٕ یہِ رازما تہِ کَرو أسۍ تیار۔ اگرے تۄہہِ کھنٛڈ چھُو پسنٛد، تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ کھنٛڈٕ پیوٗنٛتاہ تہِ ترٛٲیِتھ، مگر بہٕ ترٛاوٕ نہٕ کھنٛڈ کِہیٖنۍ، کھنٛڈٕ بدلہٕ ترٛاوٕ بہٕ یَتھ یہِ ماچھ۔ ماچھَس منٛز چھِ آسان واریاہ نیوٗٹرٛینٹس، یُس زَن صحتہٕ باپتھ چھِ آسان واریاہ مُفیٖد۔ بیٚیہِ چھُ یہِ سۄنت تہِ، تہٕ یہِ پَزِ اَسہِ کھیوٚن۔ یَتھ ترٛٲے مےٚ ییٚتٮ۪ن یِم 2 چمچہٕ ماچھ۔ ماچھ ترٛٲوِتھٕے رَلاوو أسۍ یہِ پوٗرٕ پٲٹھۍ ییٚتھۍ اوٹسَس سۭتۍ۔ مےٚ چھِ تھٲمٕتۍ یَتھ کَولہِ منٛز یِم ڈرٛاے فرٛوٗٹ کینٛہہ نِکرٲیِتھ، یَتھ منٛز زَن کاجوٗ، کِشمِش، بادام، پِستہٕ، ۂچھ، ژیرٕ کھنٛڈ، کِوی پیٖنٛژ، ژٕنَن پیٖنٛژ۔ یِمن سارنٕے ڈرٛاے فرٛوٗٹن چھُ مےٚ زیچھرٕ سان شرٛاپٕتۍ سۭتۍ نیُک نیُک تھوٚمُت کٔرِتھ۔ اَمہِ منٛز تُلہٕ بہٕ یہِ تھوڑا سا تہٕ ترٛاوٕ بہٕ ییٚتھۍ اوٹسَس سۭتی تہٕ رَلاوہون یہِ پانہٕ ؤنۍ تہٕ أڑہَن تھاوٕ بہٕ بَچٲوتھٕے، سُہ لَگہِ اَسہِ پَتہٕ سجاونہٕ باپتھ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ کیل اَکھ نیُک نیُک کٔرِتھ۔ تُہۍ ہیٚکِو کیلہِ بغٲر تہِ یہِ کھٮ۪تھ، مگر کیل ترٛاونہٕ سۭتۍ چھِ یہِ زیادٕ مَزٕ دار تہِ گژھان تہٕ واریاہ طاقتی تہِ گژھان۔ کیلہِ منٛز تہِ چھِ آسان پَنٕنۍ الگ الگ نیوٗٹرٛینٹس، پوٹیشیَم یا وایٹامِنز۔ اگرے اَسہِ سٹرابٔری آسن موٗجوٗد، أسۍ ہٮ۪کو یَتھ نِکۍ نِکۍ کٔرِتھ سٹرابٔری تہِ ترٛٲیِتھ، ییٚمہِ سۭتۍ یہِ واریاہ مَزٕ دار تہٕ طاقتی چھُ گژھان۔ أسۍ پھِرو یہِ یَتھ کَولہِ منٛز تہٕ پھٔہلاوو سٲرسٕے۔ وٕچھِو حظ، کیُتھ زبردست یہِ اوٹٕس پھیٖرِنۍ بَنے اَسہِ۔ عام دۄہَن تہِ ییٚلہِ أسۍ صُبحَس چاے چھِ چٮ۪وان، تَمہِ بدلہٕ تہِ ہٮ۪کو یہِ کھٮ۪تھ یا بَتہٕ بدلہٕ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ تہٕ أسۍ سجاوہون أسۍ یِمو ڈرٛاے فرٛوٗٹو سۭتۍ تہٕ کھٮ۪مہون أسۍ یہِ اِفطارَس یا کُنہِ تہِ ساتہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ اوٹٕس پھیٖرِنۍ أزِچ پسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو۔ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔